کلاس کیٛاہ سا چھُ یہِ موج، پَرو أسۍ آزٕ کلاس سیونتھ، سبجکٹ کیٛاہ سا چھُ کشمیٖری، ٹاپک کیٛاہ سا پَرو أسۍ موج۔ یعنی چیٖنٛچی وُسہِ سان ددراے فٲطر تاون شانش۔ دٔچھِنۍ کھووُرۍ وُچھنہٕ ورٲے لٲے برونٛٹھٕ کنہِ کِس کُلِس کُن۔ ژرِ بچس اوس۔ أمۍ ہسا لٔج وُژھ سان کُنی وُپھ۔ وُپھ تُجن کیٛاہ، مگر کیٛاہ تام سپُد زِ کُل دوریوس تہٕ آو پتھر لاینہٕ۔ تہٕ یعنی یہِ ہسا پیوٚو ژرِ بچہِ پننہِ آلہِ پٮ۪ٹھ ؤسِتھ، پتہٕ سا آیہِ پتھر لاینہٕ۔ أمِس اوس نہٕ وُنہِ فِکرِ تہِ توٚرمُت زِ کیٛاہ سپُد۔ کاو آس تہٕ نیوٗن تونتہِ منٛز۔ یہِ ہسا آو کاو اورٕ، أمۍ ہسا دیُت جوٗنٛٹھ، أمۍ ہسا تُل یہِ ژرِ بچہِ، نیوٗن پننہِ تونتہِ منٛز۔ یعنی ژرِ بچن کوٚر چیٖں چیٖں۔ ییٚمہِ ساتہٕ مطلب یہِ ژرِ بچہِ چھُ، یہِ ہسا نیوٗ کاوَن تونتہِ منٛز، أمۍ ہسا لوٚگ چیٖں چیٖں کرُن، آواز یعنی کرٕنۍ، تہٕ ژرٮ۪و لوگ شور۔ باقٕے ژرِ ہسا آیہِ، یِم ہسا لوگ شور، یعنی پھرٛیژ یُتھُے نظر پیٚیہِ، سُہ لارے کاوَس کُنی کٔنۍ ہٮ۪تھ۔ دَپان یُتھُے اَتَس ٲس اَکھ زٔنۍ اَکھ، أمِس اوس ناو پھرٛیژ، یعنی أمِس پھرٛیژ ییٚلہِ نظر پیٚیہِ، یہِ ہسا دورے أمِس کاوَس کٔنۍ ہٮ۪تھ تہٕ کاو ژوٚل۔ یعنی یہِ تہِ اوس، أمِس ہسا آو آر أمِس ژرِ بچہِ سُنٛد۔ یہِ پھرٛیژ، یہِ ہسا ٲس اَکھ زٔنۍ اَکھ اَتہِ وٕچھان، أمِس پیٚیہِ نظر أمِس ژرِ بچس کُن، یہِ کاو نِوان نِوان، تہٕ کاوَن ہسا، أمِس لٲج کاوَس کٔنۍ، کٔنۍ ہسا تُجن۔ پھرٛیژ ہسا، دَپان پھرٛیژ کھٔژ شانش، یہِ ہسا کھٔژ، یہِ ہسا بِچارِ أمِس ہسا کھوٚت شانش دوران دوران أمِس کاوَس پتہٕ۔ وٲنجہِ گوس دُب دُب، زنٛگہٕ ژجس نیٖرِتھ، أچھو کِنۍ ؤژھٕس اوٚش، ددراے تہٕ کلس تھپھ کٔرِتھ پٮ۪ٹھٕ بیٖٹھ پتھر۔ دَپان أمِس ہسا کھوٚت شانش، یہِ ہسا ٲس أمِس بِچارِ، أمِس ہسا گٔے وٲنجہِ دُب دُب تہٕ أمِس ہسا کھوٚت زنٛگن تہِ، زنٛگن آس تھکاوٹ، أچھو کِنۍ ہسا ووٚتھ أمِس اوٚش تہٕ دورے، کلس کٔرٕن تھپھ تہٕ بیٖٹھ ہسا بِچٲر پتھر تہٕ لٔج ہسا دمہٕ دِنہِ۔ ژےٚ کیٛاہ دٔلیٖل گٔے؟ مےٚ پرُژھمَس۔ دَپان، یہِ نفر، یہِ ہسا آو یورٕ، یہِ چھُ دَپان، ژےٚ کیٛاہ دٔلیٖل گٔے یہِ مےٚ پرُژھمَس؟ ییٚمِس کاوَس پیوٚو تاوَن۔ دَپان، یہِ زٔنۍ ہسا ؤژھ، یہِ پھرٛیژ ؤژھ، ییٚمِس کاوَس پیوٚو تاوَن، أمی نیوٗ ییٚمِس ژرٮ۪ن بَچہِ۔ أمۍ ووٚن، اوٚش اوس وَسان، أکھتٕے ٲسٕس ہیٚکتھٕے، یعنی أکھتٕے ٲسٕس ہیٚکہِ تہٕ ہِکۍ تہِ کھسان۔ دَپان، أمۍ ہسا ووٚن، أمِس کاوَن ہسا نیوٗ أمِس ژرِ بَچَن بَچہٕ، ژرٮ۪ن بَچہٕ۔ وۄنۍ ہسا دورٮ۪س بہٕ أمِس پَتہٕ، مگر یہِ ہسا تِمَن پَتہٕ دوران دوران ہسا کھوٚت شاٹھِ شانش۔ بَڑٕ فٲطر چھَکھ، مےٚ ووٚنُس گاٹٕلۍ پٲٹھۍ۔ کاونٕے ژرِ بَچَس کھیٚیہِ، اَدٕ کیٛاہ ذِمہٕ دٲری کَرِ ہا؟ دَپان، بَڑٕ فٲطر چھُکھ ژٕ، کاونَے أمِس ژرِ بَچَن کھیٚیہِ، اَدٕ کیٛاہ ذِمہٕ دٲری کَرِ ہے؟ پھرٛیژ گٔے لاجواب، اوٚش وۄتھرووُن تہٕ تھوٚد ؤژھ تہٕ ہیوٚتُن سہرِ لارٮ۪ن کُن گژھُن۔ پانَس سۭتۍ ٲس وَنان بیکل پٲٹھۍ، مَندٕچ مَندٕچ، ییٚلہِ ییٚلہِ کاو ژرِ بَچہِ نِوان چھُ، مےٚ چھُ شکیٖل یاد پٮ۪وان۔ اَز برٛونٛہہ 40 ؤری اوس أمِس 13 وُہُر بَچہٕ موٗدمُت، 3 وُہُر بَچہٕ موٗدمُت، تٔمِس اوس ناو شکیٖل۔ أمِس پھرٛیژِ، أمِس اوس پَنُن بَچہٕ پٮ۪وان یاد، ییٚمہِ ساتہٕ مطلب یہِ جانوَر نِیہِ ہے بیٚکِس، یعنی کاوَن نیوٗ أمِس ژرٮ۪ن بَچہٕ، أمِس پیوٚو پَنُن بَچہٕ یاد، تِکیٛازِ تٔمِس اوس سُہ اَز برونٛٹھ 13 ؤری، یعنی اَز برونٛٹھ 3 ؤری، 3 ؤری ہسا موٗدمُت، تٔمِس اوس ناو شکیٖل۔ أمِس بِچارِ اوس پَنُن بَچہٕ پٮ۪وان یاد۔ باقٕے وَسَلام۔